السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکنگ انسیڈنٹس متعلق کتھ کرن وٲلۍ۔ چونکہ تۄہہِ آسیو پتہ اوترٕ پٮ۪ٹھ کۭتیاہ انسیڈنٹ سپدے نارتھ کشمیر یعنی ڈسٹرکٹ بارہمولاہس منٛز۔ آز سپدیو وٕنۍ اکھ جسٹ نوٚو اکھ انسیڈنٹ تتہِ یعنی بارہمولاہس منٛز۔ أکۍ کورِ کیٛاہ چھُ کوٚرمُت تتہِ پننِس پانس سۭتۍ، یہِ بوٗزِتھ چھُ انسان حٲران گژھان۔ چونکہ تۄہہِ آسیو پتہ اوترٕ پٮ۪ٹھ کۭتیاہ واقعہ سپدے بارہمولاہس اندر۔ ویڈیو سٹارٹ گژھنہٕ برونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یتھ زن ناو چھُ کٲشُر بوے۔ چونکہ دوستو، تۄہہِ آسیو پَے اوترٕ پٮ۪ٹھ کۭتیاہ انسیڈنٹ سپدے ڈسٹرکٹ بارہمولاہس اندر، یعنی کۭتیاہ انسیڈنٹ سپدے تہِ آسیو تۄہہِ پَے۔ وٕنۍ آیہِ اکھ نیوز، یعنی آز آیہِ اکھ نیوز کہِ اکھ کوٗر، ییٚمہِ سُنٛد ناو چھُ اوسمُت أمِنہ، أمِس چھِ ٲسمٕژ ایج 21 یٔرٕز، یہِ چھِ آمٕژ آز پننِس گرس منٛز لبنہٕ، پننِس کُٹھِس منٛز پھٲسۍ دِتھ۔ اَسہِ چھُنہٕ وٕنہِ پتہ کینٛہہ اصلی کیٛاہ مسلہٕ چھُ اوسمُت، أمۍ کیٛازِ تُل یہِ قدم۔ فی الحال چھِ اتھ پٮ۪ٹھ انویسٹیگیشن چلان، أسۍ ہٮ۪کو نہٕ یِتھے پٲٹھۍ کِہیٖنۍ ؤنِتھ۔ میانہِ ویڈیو بناونُک مقصد چھُ یِہوٚے، میانہِ طرفہٕ چھُو تۄہہِ اکھ میسیج کہِ اگر کانٛہہ کُنہِ تہِ ڈپریشنس منٛز آسہِ، کانٛہہ تہِ سٹریس آسٮ۪س، سُہ آسہِ نہٕ فیل کران بیٹر کینٛہہ، سُہ آسہِ سٹریسس منٛز گوٚمُت مُبتلا، تٔمِس پزِ پننٮ۪ن یار دوستن سۭتۍ کتھ کرُن۔ یوٚتتھ تام میون خیال چھُ، تِم دِن نہٕ تٔمِس زٕہٕنۍ کانٛہہ غلط مشورٕ۔ بیٚیہِ اگر دوستو تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔